دوٚیِم چیٖز یُس مےٚ اَتھس وُچھ، أکۍ تجرُبہٕ آپ کیٛاہ لیجیے، یُتھُے یہِ مَیَت دَفناونہٕ چھِ یِوان، أمِس چھِ آسان اَتھَس بوے قبرِ پٮ۪ٹھ یا مول آسٮ۪س یا پَنُن کانٛہہ رِشتہٕ دار آسٮ۪س، یہِ چھُ اَتھَس اوٚش بہاوان یا پَروَدِگار سٕنٛدِ بارگاہ منٛز چھُ منٛگ منٛگ کَران، دُعا کَران أمۍ سٕنٛدِ مغفِرتُک، یہِ کٔرۍ زِ پَروَدِگارا کامیاب. مگر وٕچھنہٕ چھُ آمُت زِ أمِس شخصَس چھُ أمِس سٕنٛدِس بٲیِس یا یُس أمِس رِشتہٕ دار آسہِ، أمِس چھِ بَسا اوقات لُکھ زَبردستی تُلان، ییٚتہِ وَتھ وۄنۍ گوٚو گَرٕ ژیر یا وَتھ وۄنۍ اَتھَس مہٕ روز کینٛہہ. یہِ طٔریٖقہٕ کیٛاہ چھُ؟ اگر أسۍ صحابہ کرام ہٕنٛز سیٖرت وٕچھو، حضرت عمر بن عاص رضی اللہ تعالیٰ عنہ، مسلم شریٖفٕچ رِوایت چھِ، تِمو کٔر پنٛنِس نیٚچوِس وصیت زِ یُتھُے مےٚ دَفنٲیِو تیٖتِس کالَس روٗزِو میٛانہِ قبرِ پٮ۪ٹھ ییٖتِس کالَس اَکھ اوٗنٛٹ نہر یی کَرنہٕ، ذبح یی کَرنہٕ، تَمہِ پَتہٕ تٔمۍ سُنٛد ماز تقسیٖم یی کَرنہٕ، کالَس روٗزِو تُہۍ میٛانہِ قبرِ پٮ۪ٹھ. مگر اَسہِ کیٛاہ چھُ یہِ طٔریٖقہٕ کوٚرمُت رٲیِج؟ یہِ صحابہ کرام علیہم رضوانو اَسہِ تعلیٖم دِژ، أسۍ کَرو تٔتھۍ پٮ۪ٹھ عمل. علماء کرامو فرمووُکھ دَفن کے بعد قبر پر اتنی دیر تک ٹھہرنا مُستحب ہے جتنی دیر میں اونٹ ذبح کر کے گوشت تقسیم کر دیا جائے کہ ان کے رہنے سے میت کو انس ہوگا اور نکیرین کے جوابات میں وحشت نہ ہوگی، اور اتنی دیر تک تلاوت قرآن اور میت کے لیے دعا و استغفار کریں، اور یہ دعا کریں کہ سوال نکیرین کے جواب میں ثابت قدم رہے. اَتہِ ہسا چھُ وقت گُزارُن. یُس اَتہِ ہس بیٚیہِ کَرٕ بہٕ مزیٖد اَکھ کَتھ، اَتہِ ہسا یِم دِل أمۍ سُنٛد نیٚچوٗ دُعا کَرِ، یہِ چھُ آسان اوٚش بہاوان، یہِ چھُ مُضطر تہٕ بے چین آسان. علماء کرامو چھُ لیوٚکھمُت مُضطر یُس بے چین آسہِ، یُس مُصیٖبت زدٕ آسہِ، تٔمۍ سُنٛد دُعا چھِ زیادٕ قبوٗل گژھان. اَتھَس چھُ یہِ بے چین تہِ، اَتھَس چھُ یہِ اوٚش تہِ بہاوان. یُس خوشوٗ تہٕ خضوٗع یُس اِخلاص اَمہِ ساتَن آسہِ، کیٛاہ پَتہ یہِ آسہِ بیٚکہِ ساتہٕ کِنہٕ نہ، لِہٰذا أمِس چھُ دِوان دُعا منٛگنہٕ. کیٛاہ پَتہ أمۍ سُنٛد دُعا کَرُن تہٕ ہُمِس گژھِ ہُتہِ قبرِ اَنٛدَر مغفرت، تٔمِس بَنہِ قبر جنتُک باغ، سُہ گژھِ تَتہِ آزاد، سُہ گژھِ تَتھ کامیاب. یہِ چھُ غنیٖمت یہِ وقت آسان زِ اَتھَس أمۍ سُنٛد نیٚچوٗ، أمۍ سُنٛد بوے، یہِ چھُ اوٚش بہاوان پَروَردِگار سٕنٛدِ بارگاہ منٛز أمۍ سٕنٛدِ مغفرت، أمۍ سٕنٛدِ کامیٲبی خٲطرٕ. یِم اَتھ ٲسۍ تَن زور زَبردستی تُلان خۄدارا. یُس اَتہِ صحابہ کرام علیہم رضوانہ تعلیٖمات چھِ، حضرت عمر بن عاص رضی اللہ تعالیٰ تِمو پنٛنِس نیٚچوِس وصیت کٔر، سۄے تھٲیِو ذہنَس منٛز، صحابی سُنٛد مُبارک طٔریٖقہٕ چھُ، اَتھ پٮ۪ٹھ کٔرِو عمل، اِنشاء اللہ تعالیٰ سُہ گژھِ تَتہِ کامیاب. اللہ تعالیٰ کَرِ اَسہِ صحابہ کرام ہٕنٛدۍ پاسہٕ ییٚتہِ تہِ کامیاب تہِ تَتہِ تہِ کامیاب. پَروَردِگار دِیِن اَسہِ یِمَن صحیح طٔریٖقَن پٮ۪ٹھ عمل کَرنُک توفیٖق. لِہٰذا یِم زٕ طٔریٖقہٕ وٕنۍکٮ۪س رٲیِج چھِ، یِم چھِ تبدیٖل کَرنٕچ وٕنۍکٮ۪نَس ضوٚرَتھ. اَکھ یُتھُے اِمام صٲب قرآن پَرِ، سُہ گژھِ اِمام صٲب تَمہِ ساتَن پَرُن ییٚمہِ ساتَن لُکھ خاموش آسان، گوٚو دَفَن کَرنہٕ پَتہٕ یُس علماء کِرامَن مُستحب لیوٚکھ. دوٚیِم چیٖز، یُتھُے یہِ دَفناونہٕ آسہِ یِوان، اَتہِ ہَسا چھِ تٔمِس گَرِکۍ آسان، اَتہِ ہَسا گژھِ قبرِ پٮ۪ٹھ ٹھہرُن تیٖتِس کالَس اَکھ اوٗنٛٹ ذبح کَرنہٕ، تٔمۍ سُنٛد ماز تقسیٖم کَرنہٕ. یعنی یہِ چھُ اَکھ وقت، اَکھ وقت طلب کَرتا ہے، تُہۍ وٕچھِو پانَے اوٗنٛٹ ما یی فِل فور ذبح کَرنہٕ، ییٚتہِ چھُ کَٹھ یِوان ذبح کَرنہٕ، تَتھ کوٗتاہ ٹایم چھُ لَگان، تہٕ اَتھ وٕچھِو تُہۍ اَتھ کوٗتاہ وقت آسہِ. دوٚیِم تابال اوٗنٛٹ ذبح کَرُن، یہِ تہٕ پھر بہت بٔڑی بات ہے. لِہٰذا برایہِ کَرَن یِمَن شرعی آدابَن ہُنٛد ٲسِو خیال تھاوان. اللہ تعالیٰ دِنۍ اَسہِ عمل کَرنُک توفیٖق.